ییلس دنیا اس پت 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 لگ دنیا کور نہ جمع اس بنی ڈاکٹر تہ انجینئر تہ ہوتی یت من نماز دجن پت تو نہ اس تو پن شور صبح 7:30 تلن پروفیسر سچ گسن کمپیوٹر کلاس کرن اٹینڈ امش اس دیوان لائی مگر اس نماز وقت صبح اس ام ساتھ چھن کہ مولا کس لایا امتحان وات ول پتہ مول موج دپان چھ چائے تہ ساروی کمرس من سوری کنی مول کمرس من صرف گوبرات سے پارت مش پہ تران فکر یہ پن یوت لازم شاید یہ یوت بوڑ شائع کہ مول موج یوت کرا مے خدمت تین دپان کہ یہ سا گوس بچہ کیا پن امس پہ ای سمجھ یو امس بچس یل یہ کت مانے امس گھس شفقت آسن بوزن والن ہز ست اگر کم اس بوزن ول امس چھن پریشانی نہ چھ کم مانن ول دلیل دائی سنز ناکامی ہز نہ چھ زیادہ مانن ول دلیل دائی سنز کامیابی ہز تس اندر مثلاً یہ پہ جہنم کو تیوت واز لوکن گئے جانتے وامیاد ختم یہ پہ جنتک یوت تیوت واز لوگ دپان وی خوش گھس تہ کرو اخر چھ جنتس گھسن